ژوٚٹنم جگر تٔمۍ لولٕکۍ شبابن، ہاے ویس تسنن آر چھُے مویے۔ اے، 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 سلاما بوٗزِو۔ یہِ ہسا پرٛزنوو ہسا۔ چِلہٕ کاک چھُس، چِلہٕ کاک۔ فِلحال چھُ تاپہٕ دۄہا دۄہا کران، تُہۍ کتہِ پرٛزنٲیِو مےٚ؟ چِلہٕ کاک چھُس، چِلَے کلان۔ کٕہٕنۍ تہِ ژٔنۍ گژھِ نہٕ آز پاس۔ اے، اے، کٕہٕنۍ تہِ ژٔنۍ نہٕ، نہ گژھِ باٹھ ژٔنۍ، نہ گژھِ پن ژٔنۍ، کٕہٕنۍ تہِ۔ میانہِ آسنہٕ چھِ تۄتھ۔ نلکہٕ چھِ گژھان شِشرٕ سۭتۍ ختم۔ زٔمیٖن چھُ آبہٕ پھِر ترٛاوان، سُہ چھُ گژھان ختم۔ نَس چھُ گژھان اِنسانَن ختم۔ بہٕ آوسو۔ بہٕ آوسو۔ ؤٹِو، ؤٹِو، وۄنۍ کٔرِو تیٲری۔ مگر أکِس چھُ شاعرن فرمومُت، جگر گوٚو مےٚ کھنٛجہِ کھنٛجہِ۔ نٮ۪بر مہٕ نیٖرِو، أنٛدرٕ کنہِ بِہِو۔ اورٕ چھو ٹھنٛڈ، یزارس کٔرِو گنٛڈ۔ نتہٕ ہے کھوا اورٕ یورٕ پھیٖرِتھ، یزار ژَلہِ نیٖرِتھ۔ مۄکلیو أتھۍ أتھۍ، ٹاٹا باے باے۔ بِہِو تو پانس۔ آو پوٚز ووٚنُتھ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کٕم حظ چھِو؟ بہٕ چِلَے کلان۔ مےٚ کیٛازِ کھٔژ تۭر؟ ہے، یور کیٛاہ کٲم چھِ؟ وُنہِ چھِ ٹایم یور یِنس۔ تُہۍ أنِو نا تِم روٗم ہیٖٹر۔ روٗم ہیٖٹر ہے أنۍ اَسہِ۔ یہِ أنِو، تہِ أنِو، مگر بہٕ بیٚہمو کانٛگرٮ۪ن ہٕنٛزن ژَکٮ۪ن منٛز بیٚہمہٕ بہٕ وۄنۍ۔ ہے، کانٛگرٮ۪ن ہٕنٛزن ژَکٮ۪ن منٛز کیٛاہ سا بیٚہکھ؟ ییٚتٮ۪ن بیٚہمہٕ نا بہٕ ییٚتہِ۔ یہِ چھِ کانٛگٕر، کیٛاہ چھِ؟ ییٚتٮ۪ن بیٚہمہٕ بہٕ ییٚتٮ۪ن۔ کھور دِمہٕ نہٕ بہٕ اَتھ پٮ۪ٹھ تھاونَے۔ تیٖژ گٔژھ یہِ آسٕنۍ ہٕنٛدٕر۔ کلان صٲب، تۄہہِ کیٛاہ کٲمہ یُہُس یور؟ یُہُس گوٚژھوٕ تۄہہِ چِلَے کلان روزُن یاد۔ چِلَے کلان چھِ اَسہِ یاد روزُن۔ ماینس 50 کَرٕ بہٕ یُہُس آز۔ اوہ، اوہ، ماینس 50 کَتھ کیُتھ چھُ کَرُن؟ ہے، أسۍ ہے چھِ مُسلمان، اَسہِ کیٛاہ ظُلُم؟ یِم نٮ۪ماز چھِنہ، تِمن لگہٕ ہا بہٕ ؤنِتھ۔ یِم بے نٮ۪ماز چھِنہ، تِمن بیٚہمہٕ بہٕ یُہُس، بیٚہمہٕ بہٕ تِمن جسمس منٛز بیٚہمہٕ۔ اوہ، اوہ، مطلب گوٚو واریاہ ظُلُم نا؟ واریاہ ظُلُم کَرٕ بہٕ بے نٮ۪مازٮ۪ن۔ بے نٮ۪مازٮ۪ن چھُ ظُلُم ییٚتہِ تہِ نا؟ تَتہِ تہِ۔ تیٚلہِ گوٚو ٹھیٖک، مےٚ باسان ژٕ نیر ییٚتھَن۔ مےٚ لٔج تۭر، ژٕ نیر، ژٕ نیر۔ دَپان سُہ میون سُہ نالایق سُہ گٔدرٕ کوٚت گوٚو؟ مےٚ ووت تٔمِس یَتھ پٮ۪ٹھ ژھاران۔ چِلَے کلان تہِ آو، سُہ چھُ نوٚنُے۔ گوٚبرا! او گوٚبرا! خبر کوٚت ژھیٚدیو۔ گوٚبرا، کَتہِ چھُ گوٚبرا؟ او، ٹوٹھ گٔے بہٕ نیران نٮ۪بر۔ تَل نیرٕ نٮ۪بر۔ تو بہٕ نیرٕ۔ مرگ نیر نٮ۪بر۔ تو ٹوٹھ گٔے بہٕ نیران نٮ۪بر۔ نیر نٮ۪بر۔ تو ناو۔ اَتہِ نیر نٮ۪بر۔ ٹوٹھ گٔے چِلَے کلان چھا بہٕ نیران۔ تہٕ تۭر چھِ۔ کامہِ لَگہِ چھِ وۄنۍ ژھٮ۪پہٕ۔ ہلو۔ یہِ ٹوٹھ گٔے تۭر چھِ۔ بہٕ نٮ۪ماز پَرنہِ، مےٚ دوٚپ نَشہِ تہِ تِلہٕ کَتُر۔ تو بہٕ نے نیرٕ وۄنۍ بہٕ اَمے موٗجوٗب اوسُس أتھۍ منٛز۔ ہلو، ژےٚ کیٛاہ لوٚگُے ہٹِس، ژٕ ہوٚٹ تہِ لوٚگُے وۄنۍ، وۄتھ۔ یَلہٕ تُلۍ سۭتۍ۔ وۄتھ تھوٚد، اَسے بہٕ کَتہِ یِمَے؟ ہتو وۄتھ تھوٚد۔ تو بہٕ یِمَے۔ تو بہٕ کَرٕ مےٚ۔ یہِ نَے گوٚو رٮ۪تھ تہٕ یہِ ہَے گوٚو تاوَن، اَتہِ حظ اوس بِسترَس منٛز ساوناوان۔ خۄدایا، یِمَن نَلکَن تہِ گوٚو آبٕے۔ تَتھ پیٚٹھ رٮ۪تَس، تَتہِ چھُنہٕ آبٕے آسان، تِلہٕ کَتُر چھُ لَگان یِمَن نَلکَن۔ شُشُر وُشُر چھُ لَگان یِمَن نَلکَن، یہِ چھُنہٕ مَستَن تہِ لَگان وۄنۍ شُشُر۔ السلام علیکم ناظرین، بہٕ چھُس تُہُنٛد میزبان غلام نبی سرتاج تہٕ بہٕ چھُس تُہُنٛد استقبال کران ریڈیو کشمیر ABCDEFGHIJKLMNPQRSTUVWXYZ۔ چلو وَن وۄنۍ جلدی خبرٕ، ژےٚ لَگہِ تفصیٖل وَننہِ وۄنۍ غلام بٹھا، وَن جلدی خبرٕ۔ یِتھ کٲٹھۍ زَن تۄہہِ پَے چھو، چِلَے کلانَن ترٛوو پَنُن تشریٖف جموں کشمیٖرَس منٛز، سُہ چھُنہٕ مانان کٲنٛسے دٔنٛدٕر۔ تٔمۍ چھِ کٔرمٕژ کٲم، پایپَن چھُ لوٚگمُت شُہ، یَتھ کیٛاہ وَنان، نستَن چھُ لوٚگمُت شُہ، لُکَن چھُنہٕ بَنان سحرَس نٮ۪مازِ تہِ گژھُن، تیُتھ چھُ خطرناک تۭر۔ چِلَے کلانَن چھُ پَنُن دبدبہ سٲرسٕے کٔشیٖرِ منٛز تھوٚومُت، یِتھ کٲٹھۍ زَن تۄہہِ پَے چھو، سٲرسٕے چھُس تِلہٕ کَتُر لوٚگمُت تہٕ شُہ چھُ لوٚگمُت۔ أمِس بٲے جان، یُس اَسہِ وٕنکیٚس خبرٕ چھُ وَنان کُنُے وِوَر، یُس اَسہِ چھُ اَکوے، تٔمِس تہِ چھُ وٕنکیٚس تِلہٕ کَتُر لوٚگمُت نستہِ، أمِس تہِ ہیٚکِو تُہۍ معلوٗم کٔرِتھ۔ ہے، چھا پوٚز بٲے جانا کِنہٕ کِہیٖنۍ نہٕ؟ آ، تہٕ دِیِو مےٚ کانٛگرِ وُشنیرہنا اَکھ۔ تۭر چھِ صحیح۔ کانٛگٕر وَسان یہِ، ہے، ژٕ چھِ زَنان، مگر کانٛگٕر نہٕ کینٛہہ۔ ہے، تۭر چھِ صحیح۔ چِلَے کلان آیو مےٚ نِش تہِ، مگر مےٚ دوٚپُس صاف۔ یِتھ کٲٹھۍ زَن تۄہہِ سٲری زٲنِہُن صنم لوٹس صٲب، یُس زَن مےٚ پِترِس بٲے سٕنٛدِس پِترِس بٲے سٕنٛدِس پِترِس بٲے سُنٛد پِترُس بوے چھُ، تٔمۍ تہِ چھُ ووٚنمُت ماینس 700 ڈگری تہِ ہیٚکہِ گٔژھِتھ، تہٕ خیال چھُ تھاوُن صحیح اَمیُک۔ ہاں، تہٕ بیٚیہِ چھو تۄہہِ پَے زِ یَپٲرۍ چھِ نستَن منٛز تہِ واریاہ زیادٕ سرگرمی۔ دٔچھُن نَکوَر چھُنہٕ کھوورِ نَکواریُک مانان تہٕ کھووُر نَکوَر چھُنہٕ دٔچھنہِ نَکواریُک مانان۔ تہٕ بیٚیہِ چھِ پانَس مےٚ سۭتۍ یِوان یہِ گژھان راتھ کیُتھ، اَکھ ٹنل چھِ آسان یَلہٕ تہٕ بیٛاکھ ٹنل چھِ آسان بنٛد۔ ہاں، تہٕ بیٚیہِ اگر تۄہہِ پتہ آسِوٕ زِ ٹیمپریچر چھُ صحیح ڈاوُن، تہٕ اسی لیے چھُ لُکن ہُنٛد دٮ۪ماغ تہِ ڈاوُن یِمن دۄہن، لُکھ چھِنہٕ ہٮ۪کان زیادٕ کَتھٕ کٔرِتھ کِہیٖنۍ تہٕ تِم چھِ گَرَن منٛزٕے آسان کانٛگرِ۔ یَپٲرۍ چھِ واریاہ کیس پیٚمٕتۍ کانٛگرٮ۪ن ہٕنٛدۍ لَبنہٕ، یِمَن منٛز گَرَن منٛز کانٛگرِ پیٚمژٕ چھِ تہٕ واریاہ حالات چھِ خراب آمژٕ گٔمٕتۍ۔ گۄڈٕنیُکُے کیس آس میٛٲنِس گَرَس منٛز کرنہٕ پٮ۪نہٕ تہٕ میٛٲنۍ کانٛگٕر ییٚلہِ پیٚیہِ تہٕ میٛانہِ ماجہِ تُل ڈسٹ بِن تہٕ وولُن کَلَس تہٕ آز تہِ چھُ مےٚ تَمیُک تھوڑا اثرات تہٕ مےٚ چھُ اَمے موٗجوٗب دٮ۪ماغ تھوڑا کَم پَہَم۔ تہٕ دِیِو اِجازت، أسۍ مِلو بیٚیِس کُنہِ ساتہٕ خبرِ منٛز۔ بہٕ چھُس تُہُنٛد میزبان غلام نبی سرتاج۔ السلام علیکم، بہٕ چھُس تُہُنٛد میزبان غلام نبی سگلاف۔ مگر أکِس أکِس چھِ شاعرن فرمومُت، جگر کوٚرنم کھنجہِ کھنجہِ۔ اے، کیٛاہ سا۔